توحید۔ أسۍ مانون خدا، علمدار مانون نہٕ، یِہوٚے گوٚو ابلیسی توحید۔ مگر حقیقی توحید کیٛاہ گوٚو؟ واتبع سبیل من اناب الی۔ اِہنٛزِ وتہِ پٮ۪ٹھ پٔکِتھ خدا سُنٛد توحید اختیار۔ بولو، توحید اختیار۔ اب میرے بھائیو، میانیو جوانو، دوستو، same question was asked to our beloved Prophet Muhammad صلی اللہ علیہ وسلم۔ سوال آو کرنہٕ آقائے کونین صلی اللہ علیہ وسلمس، اے محبوب، اسہِ ونکھ نا یہِ خدا کتہِ؟ 360 بُت ٲسۍ خانہ کعبس اندر نصب آمٕتۍ کرنہٕ۔ Each and every clan has its unique ideal in holy Kaaba. پرٛٮ۪تھ کُنہِ خاندانس اوس پنُن پنُن بُت کعبس اندر۔ لیکن جب نبی نے کہا، ان میں سے کوئی معبود نہیں ہے، لوگوں نے سوال کیا، سانہِ محبوب، اسہِ ؤنِو نا، یہِ خدا کتہِ چھُ، ییٚمِس خدا سُنٛد ژٕ اسہِ دعوت چھُکھ دِوان، ییٚمِس خدایس سُنٛد ژٕ اسہِ چھُکھ بُلاوان؟ اسہِ ٲسۍ یِم بُت، یِمن أسۍ خدا ٲسۍ مانان۔ اب اللہ نے قرآن نازل کیا، ربِ کائناتن کوٚر بیان، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ میانہِ محبوبا، ییٚلہِ یِم سوال کرنَے میانہِ ذاتہٕ حوالہٕ، وہ خدا کہاں ہے؟ فَإِنِّي قَرِيبٌ۔ تُہۍ دِیوُکھ واپس جواب، سُہ خدا چھُ تۄہہِ نزدیٖک۔ بولو سبحان اللہ۔ وہ خدا آپ کے نزدیک ہے۔ جب تم سے سوال کیا جاتا ہے اللہ کے متعلق تو جواب عنایت فرما دیجئے، سُہ خدا چھُے ژےٚ نزدیٖک۔ بڑِ ون، سُہ خدا چھُے ژےٚ، سُہ خدا چھُے ژےٚ نزدیٖک۔ مگر کوٗتاہ نزدیٖک؟ اب یہ بھی سوال پیدا ہوتا ہے۔ مگر اللہ تعالیٰ نے کٔر وضاحت قرآن مجید سی اندر، فرماوان، نحن اقرب من حبل الورید۔ دوٚپُن، خدا کوتاہ قریب؟ دوٚپُن، نحن اقرب من حبل الورید۔ شاہ رگ یُس زُو انسانس چھُ، دوٚپُن، أمِس زُو کھۄتن چھُ خدا زیادٕ قریب آسان۔ آپ کی جان سے زیادہ اللہ قریب ہے۔ توجہ تھاو، آپ کی جان سے زیادہ اللہ قریب ہے۔ تۄہہِ منٛز ہیٚکیٛاہ مےٚ جواب دِتھ کانٛہہ؟ ڈایمنشنز کٔژ چھےٚ؟ سِمت کٔژ چھےٚ؟ ژورے نہٕ کینٛہہ، شےٚ۔ کٔژ؟ اکھ گوٚو ہیوٚر، بیٛاکھ گوٚو، بیٛاکھ گوٚو، بیٛاکھ گوٚو، بیٛاکھ گوٚو، برٛونٛہہ کُن بیٛاکھ گوٚو۔ کٔژ سِمت آیہِ؟ تَلہٕ لولہٕ سان وَن کٔژ؟ لیکن یہ سِمت ہمارے لیے ہے۔ میانہِ خٲطرٕ دٔچھُن کھووُر، پتہٕ برٛونٛہہ، گِرِ بۄن۔ شےٚ سِمت آیہِ، مگر اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ چھَنہٕ یِم سِمتٕے کینٛہہ۔ نہ اس کے لیے نارتھ ہے، نہ ویسٹ ہے، نہ ایسٹ ہے، نہ ساؤتھ ہے، نہ اپ ہے، نہ ڈاؤن ہے۔ ان میں سے کوئی بھی سمت اللہ کے لیے نہیں ہے۔ اللہ تبارک و تعالیٰ چھُ یِمو چیٖزو نِش منزہ تہٕ پاک۔ مگر تیل بل کِس یتھ مبارک محفل منٛز جمع گژھن والیو میانیو بھائیو، ییٚمہِ عرس مبارک پیغام کیٛاہ چھُ؟ جس اللہ کو ان بادشاہوں نے جان لیا، ییٚمِس خداے سٕنٛز معرفت یِمو حٲصِل کٔر، ییٚمِس خداے سٕنٛز معرفت نزدیٖکی یِمو حٲصِل کٔر، عرس مناونُک پیغام چھُ یہِ۔ از تہِ چھُ اَمہِ زیارتہٕ منٛز یِہوٚے پیغام نیران کہ اسی اللہ کو مانو، سُے خدا زٲنۍ وول، سُے خدا لبہِ وول، سُے خدا کٔرِوُن رٲضۍ، ییٚمِس خدایس پتہٕ پتہٕ یِمو 12 ساداتو پنٕنۍ سٲرٕے عمر، اللہ اکبر، قربان کٔر۔ مگر اب جب سوال کیا گیا، اے محبوب، ہمیں بتا دیجئے اللہ کہاں ہے؟ خداین کوٚر بیان، وَإِذَا سَأَلَكَ عِبَادِی، جب سوال کیا جاتا ہے میرے حوالے سے، وۄنۍ بوٗزِو کتھ، ؤنِو سبحان اللہ۔ آقا، سألک عبادی، آپ سے میرے بندے سوال کرتے ہیں۔ وۄنۍ گوٚژھُس یہِ وَنُن خدا، یِمن دِ جواب۔ شاباش، یِمن دِ۔ مگر یہِ تہِ ووٚنُن نہٕ کینٛہہ، دوٚپُن، یہِ دوٗرٮ۪ر تہِ کرٕ بہٕ ختم۔ یِمن دِیِو واپس جواب، ایسا نہیں اللہ نے کہا۔ فرمونس، عبادی، وۄنۍ کیٛاہ؟ فإنی قریب، فٲصلہٕ مِٹووُن۔ تُہۍ فرمٲیِو جواب، یہ نہیں کہا۔ ڈائریکٹ ووٚنُن، انی قریب، بہٕ چھُسو نزدیٖک۔ تَلہ لولہٕ سان وَن، لولہٕ سان وَن۔ وَن میانہِ بایا بُزرگا، مسجد پاکس منٛز چھُ بِہِتھ۔ خدا چھُکھا اکھ مانان؟ چھُکھا؟ اسے علم کہتے ہیں، سمپلی نالج۔ ہم اللہ کو مانتے ہیں، ایک خدا کو مانتے ہیں، اسے علم کہتے ہیں۔ جاننا اور ہے، مگر ہر وقت یاد رہنا اور ہے۔ زانُن گوٚو اکھ، مانُن گوٚو بیٛاکھ۔ زانُن گوٚو اکھ تہٕ مانُن گوٚو بیٛاکھ۔ زانُن کیٛاہ گوٚو؟ ژےٚ تہٕ مےٚ زون خدا چھُ اکھ۔ یہ ہمیں علم ہے، جان لیا لا الہ الا اللہ۔ مگر ییٚلہِ آیہِ میون جوان چرسہٕ پیٚنٛجہِ ہُنٛد شکار گوٚو، شرابُک شکار گوٚو، بے حیٲیی ہُنٛد شکار گوٚو، یتھ کشمیرس منٛز زمینہٕ مرنہٕ باپتھ یو پٮ۪ٹھ کۭتیاہ قتل و غارت گری واقعات گٔے، ییٚتہِ زن آیہِ روز یِم جرائم بڑے، ییٚتہِ زن یِم آیہِ روز قتل و غارت گری واقعات بڑے۔ تیٚلہِ وَن سا مےٚ سمپلی یتھ کتھِ جواب، کیٛاہ اسہِ چھا حقیقی معنون منٛز 24 گھنٹن یاد آسان یہِ سبق کہِ أسۍ چھِ مانان ذاتِ پاکہِ حضرت؟ گوٚو زانُن گوٚو اکھ، جاننا ایک ہے، ہم اللہ کو مانتے ہیں، مگر 24 گھنٹن یہِ کیفیت یاد تھاوٕنۍ گٔے الگ چیٖز اکھ۔ ییٚمۍ انسانن 24 گھنٹن یہِ کیفیت یاد تھٲو، فرماوان سُہ چھُنہٕ عام نفر روزان کینٛہہ، تِمے چھِ سادات کرام بنان، سُے چھُ محبوب العالم بنان، سُے چھُ شہنشاہ بغداد بنان، سُے چھُ بنان علمدار ملک۔ بڑِ بڑِ بن علمدار ملک۔ The founder of Suhrawardi سلسلہ، شیخ شہاب الدین۔ تل بڑِ ون۔ شیخ شہاب الدین۔ أمِس نِش آو نفر اکھ، فرمونس، اے شیخ شہاب الدین سہروردی، مےٚ کٔرتو پننِس دربارس منٛز قبوٗل۔ کیٛاہ؟ بڑِ ؤنِو، مےٚ کٔرتو پننِس دربارس منٛز۔ أمِس جوانس چھُ ناو بہاؤالدین زکریا ملتانی رحمت اللہ۔ پیرس کیٛاہ چھُ ناو؟ شیخ شہاب الدین سہر۔ توجہ چھا؟ توجہ چھا؟ لولٕچ کتھ ونہٕ بہٕ۔ دپان ییٚلہِ یہِ زاو شیخ شہاب الدین سہروردی، کیٛاہ زاو؟ فرماوان، یہِ اوس کورِ شکلہِ منٛز۔ دستگیٖرن اوس ماجہِ دوٚپمُت، "ژےٚ زیٚیی نیٚچوٗ۔" سۄ گٔے دوان تہٕ دوران، دوٚپنس، "نیٚچوٗ نہ حظ، کوٗر زایہِ۔" دوٚپنس، "نہ، وارٕ وٕچھ، یہِ چھُ نیٚچوٗ۔" یہِ گوٚو واپس اتہِ وٕچھُن، یہِ اوس نہٕ کوٗر کینٛہہ، یہِ اوس نیٚچوٗ۔ یِہوٚے گوٚو شیخ شہاب الدین سہروردی رحمت اللہ علیہ۔ فرماوان، أمِس نِش آو مُریٖد اکھ، حضرت، بہٕ وَنا کِنہٕ بہٕ نیرٕ؟ انا بڑِ وَن۔ بوٗزوا؟ بوٗزوا؟ ؤنِو سبحان اللہ۔ تَلہٕ حظ پَکھ ژٕ بیٚیہِ برونٛہہ پَہَم، پٔکِو میٛانیو بایو برونٛہہ پَہَم۔ خدا سُنٛد نزدیٖکی چھُ موضوع، تُہۍ تہِ یِیِو نزدیٖک نزدیٖک۔ صلی اللہ علیک۔ یہِ چھُ گرم واریاہ۔ اوس۔ تھا بس، یہِ گژھِ ٹھنڈٕ پہن تھا۔ مےٚ کُن کر اکھ نظر، ما زاگ چشی۔ ؤنِو یا رسول اللہ، غمو دادو بہٕ چھُس گیٖر کوٚرمُت۔ اللہ علیک یا رسول اللہ۔ بہاؤالدین زکریا ملتانی آو شیخ شہاب الدین سہروردیس نِش، دوٚپنس، حضرت، مجھے اپنے دربار میں قبول فرما دیجیے۔ بولو سبحان اللہ۔ یہِ زانان بہاؤالدین زکریا ملتانی، دپان یہِ چھُ برصغیرُک تھدِ پایُک ولی کامل۔ ییٚمہِ ساتن یہِ درٛاو زیارت کرنہِ، زیارت محمد رسول اللہ، ییٚلہِ مدینہ پاک زیارت کرنہِ درٛاو، کیازِ حضورو فرمو، من زار قبری فکأنما زارنی فی حیاتی۔ ییٚمۍ میانہِ روضٕ زیارت کٔر، نبی فرماوان، أمۍ نہ وٕچھ نہٕ روضٕے یوتن کینٛہہ، زنہِ کٔرٕن ننہِ وانہٕ حیٲتی منٛز میون دیٖدار۔ ییٚلہِ بہاؤالدین زکریا ملتانی درٛاو، أمِس چھِ مُریٖد سۭتۍ، اما أسۍ وٕچھو پیٖر کَمہِ آیہِ کَرِ سلام، پیٖر کَمہِ آیہِ کَرِ نبی رحمتس سلام۔ فرماوان، یِم گٔے باب السلامس نِش، یِم گٔے اللہ اکبر کبیرا، روض من ریاض الجنہ اتھ مقامس پٮ۪ٹھ۔ ہم دیکھیں یہِ پیٖر کَمہِ آیہِ کَرِ سلام۔ اتہِ تہِ لوٚبُکھ نہٕ کینٛہہ، صحنِ مسجد نبویس منٛز تہِ لوٚبُکھ نہٕ کینٛہہ۔ یِم گٔے ژھانڈان ژھانڈان نٮ۪بر، أتی وٲتۍ أکِس بازرس منٛز۔ کوٚت وٲتۍ؟ اتہِ وٕچھُکھ ہوٗنۍ جورا بِہِتھ أکِس جایہِ۔ بہاؤالدین زکریا یِمنٕے ہوٗنٮ۪ن منٛز بِہِتھ۔ بہاؤالدین زکریا ملتانی یِمن ہوٗنٮ۪ن منٛز۔ بڑِ وَن اَکہِ لَٹہِ سبحان اللہ۔ مُریٖدو کوٚر سوال، سانہِ پیٖرٕ یہِ کیٛاہ دٔلیٖل؟ دوٚپنکھ، میٛانیو مُریٖدو، بہٕ نہ چھُس نہٕ نبی سٕنٛدِس دروازس لایق کینٛہہ۔ میں نبی کے در کے لائق نہیں ہوں، جسے اعلیٰ حضرت نے کہا، تجھ سے ہو در، در سے ہو سگ، سگ سے ہو نسبت مجھ کو، میرے گلے میں بھی رہ جائے دور دور کا ڈورا تیرا یا رسول اللہ۔ نہ حض میانہِ محبوب، بہٕ کتہِ چھُس تُہنٛدِس دروازس لایق؟ تمہِ دروازٕ کِنۍ اگر کانٛہہ ہوٗن آسہِ درٛامُت، اگر مےٚ نسبت تٔمِس ہوٗنِس سۭتۍ آسہِ، سۄ ٲس میانہِ خٲطرٕ بٔڑ تاجدٲری۔ بہاؤالدین زکریا ملتانی آو عمر شیخ شہاب الدین سہروردیس نِش، حضرت مےٚ کٔرۍتو قبوٗل، مےٚ کٔرۍتو۔ ترٛےٚ دۄہ گٔے ادا۔ کٔژ دۄہ؟ یِمن آیہِ خلافت دِنہٕ۔ شاہد صٲبا، کٔژن دۄہن منٛز؟ ہاں، بڑِ وَن کٔژن؟ تین دنوں میں جب خلافت عطا کی گئی، فرماوان باقی مرید گٔے پریشان۔ دوٚپُن، أمِس کیٛازِ میٖج ییٖتسٕے کالس؟ اَسے گٔے 10 10 ؤری، اَسے گٔے 20 ؤری، أمِس کیٛازِ میٖج خلافت ترٛٮ۪نٕے دۄہن؟ پیٖر اوس نا شیخ شہاب الدین سہروردی۔ دوٚپنکھ، کوئی مسئلہ نہیں ہے، أمۍ اَنے کۄکر 100، أمۍ دِتۍ پرٛٮ۪تھ کٲنٛسہِ مُریٖدس، دوٚپنس، یہِ أنۍ زِ پگاہ ذبح کٔرِتھ، مگر تتی ییٚتٮ۪تھ نہٕ خۄدا آسہِ کِہیٖنۍ۔ بڑِ وَن تتی ییٚتہِ نہٕ۔ اکھا مُریٖد گوٚو گانس منٛز، دوٚپُن، نہ، ییٚتہِ کتہِ آسہِ؟ سُہ نوٚن ذبح کٔرِتھ۔ بیٛاکھ گوٚو ڈوٗرِس منٛز، دوٚپُن، ییٚتہِ تہِ کتہِ آسہِ؟ بیٛاکھ کھوٚت کٲنی پٮ۪ٹھ، دوٚپُن، ییٚتہِ تہِ آسہِ نہٕ کینٛہہ۔ توجہ چھا مےٚ کُن؟ صُبحٲے آیہِ سٲری کۄکر پوٗت مٲرِتھ، دوٚپ، کتہِ مورُتھ؟ گانس پٮ۪ٹھ۔ کتہِ مورُتھ؟ کٲنی پٮ۪ٹھ۔ اتہِ چھُ بہاؤالدین زکریا ملتانی پکان، مارنے کۄکُر ہٮ۪تھ۔ دوٚپنس، بہاؤالدین زکریا، ژٕ کیٛازِ مورُتھ نہٕ؟ دوٚپنس، حضرت، بہٕ ییٚتٮ۪تھ گوٚوُس، تتہِ اوس خۄدا۔ بڑِ وَن، بہٕ ییٚتٮ۪تھ گوٚوُس، ییٚتہِ سُے چھُ مےٚ، تتہِ سُے چھُ مےٚ، زیٖر بم تٔمۍ جایہِ گوٚو مےٚ۔ شمس صٲب فقیٖر رحمت اللہ علیہ ووٚن، دوٚپُن، تٔمہِ جایہِ رفتار گفتار چھُنہٕ، بہٕ کیٛاہ وَنَے، یی گوٚو ظہوٗر۔ اَز چھُ مولوی وَنان، نہ، شمس فقیٖر اوس، نعوذ باللہ، سُہ اوس اَدلہِ بدل وَنَن وول، وہ دین نہیں جانتا تھا۔ مگر کشمیر یونیورسٹی سے لے کر اسلامک یونیورسٹی تک آج ریسرچ اسکالر شمس فقیر کے ایک ایک شاعری غزل پہ ریسرچ کر رہے ہیں۔ بڑِ وَن سبحان اللہ۔ بیٚیہِ وَن محبت سان سبحان اللہ۔ فرمو نیام صٲبن، ییٚتہِ سُے چھُ مےٚ، تتہِ سُے چھُ مےٚ، زیٖر بم تٔمۍ جایہِ۔ بہاؤالدین زکریا ملتانی، ژٕ کیٛازِ مورُتھ نہٕ کۄکُر؟ دوٚپنس، کتہِ حض مارٕ ہا؟ بہٕ ییٚتٮ۪تھ گوٚوُس، تتہِ وُچھُم۔ بڑِ وَن، تتہِ وُچھُم۔ وۄنۍ چھُ وۄتھان شیخ شہاب الدین سہروردی۔ دوٚپنکھ، میانیو مُریٖدو، وٕچھوا وۄنۍ کوالٹی۔ یۄس کوالٹی مےٚ تۄہہِ 10 ؤری، 20 ؤری وٲتِو یژھان تۄہہِ منٛز گٔژھ یہِ پٲدٕ گژھٕنۍ۔ ییٚمِس چھےٚ ترٛٮ۪ن دۄہن منٛز اورے سۄ کوالٹی۔ أمۍ کوالٹی دیٛانونس بہٕ ترٛٮ۪نٕے دۄہن منٛز أمِس خلافت۔ تَلہٕ حض یورٕکۍ تہِ وَن سبحان اللہ۔ ترٛٮ۪ن دۄہن منٛز دِژ مےٚ أمِس خلافت۔ کیٛازِ فقیٖری ہُنٛد بُنیٲدی مقصد چھُ یِہوٚے تصور اُجاگر کرُن۔ اوے چھُ میڈیٹیشنہِ منٛز پٮ۪وان گُزرُن، مراقبہٕ منٛز پٮ۪وان گُزرُن، زُہد تہٕ ورع منٛز پٮ۪وان گُزرُن، یِمو تمام چیٖزو منٛز پٮ۪وان گُزرُن۔ اہن حض، دٔلیٖل کیٛاہ؟ خلوتس بِہزِ، چشمہٕ تھٲیزِ بنٛد، تصور کٔرزِ مےٚ چھُ خۄدا وٕچھان۔ گوٚو پیٖر چھُ گۄڈٕ کران کوٗشِش مُریٖدس گژھِ یہِ تصور پٲدٕ گژھُن۔ وَن بڑِ یہِ تصور پٲدٕ۔ وۄنۍ ییٚلہِ بہاؤالدین زکریا ملتانیس ہیوٗ نفر آسہِ، تٔمِس چھُ اورے تصور پٲدٕ آسان گوٚمُت۔ بیٚیہِ وَن یا رسول اللہ۔ او عزیزو، میانیو بایو، بزرگو، دوستو، دٔپِو علم گوٚو اکھ۔ بڑِ وَن علم گوٚو۔ بسم اللہ۔ چوٗنٛکہِ یِہُنٛد سوال چھُ تصوُرِ شیخ، بہٕ چھُس تصوُرِ شیخٕچ ہیوٚر کتھ کران۔ سُہ چھُ تَمہِ بٔنِم سٹیج آسان، تَمہِ ہیٚرِم سٹیج چھُ پتہٕ آسان معیتِ الٰہی، فنا فی اللہ۔ مگر تَمے چھُ أمِس فقیٖر گُزارناوان ہُمو مشکو کِنۍ۔ گۄڈٕ چھُ فنا فی شیخ، مولانا روم لیکھان مثنویس اندر، یوٚتامَتھ نہٕ اِنسانس سٲلِکس عشقِ مجٲزی آسہِ طٲری گوٚمُت، توٚتام ہیٚکہِ نہٕ حقیٖقتس وٲتِتھ۔ اس لیے کیا جا رہا ہے، یہِ چھُ یِوان گۄڈٕ فنا فی شیخ مرحلہٕ منٛز گُزراونہٕ، تاکہ تصور پیدا ہو جائے۔ یِم سٲری مقامات چھِ أمِس اَمے چیٖزٕ خٲطرٕ آسان کہِ أمِس گژھِ ہُہ حقیٖقی تصور، تَلہ بڑِ وَن حقیٖقی تصور، یہِ گژھِ أمِس پٲدٕ۔ فار ایگزامپل، بہٕ کرٕ تۄہہِ عرض، یورٕ چھا دانہِ زٔمیٖن؟ چھا؟ از کیٛازِ چھِ لُکھ وَوان تھل، یہِ نا بیول؟ پگاہ نیرِ توٚمُل، پگاہ نیرِ۔ مگر ییٚلہِ ساتہٕ أسۍ لونان چھِ، اَتہِ کیٛاہ کیٛاہ چیٖز نیران؟ گاسہٕ تہِ، پتہٕ ییٚلہِ مُنان چھِ کوٚم تہِ، تی چھا نیران؟ بیٚیہِ چھُ نیران توٚمُل۔ مگر بُنیٲدی مین پروڈکٹ چھُ اَسہِ آسان توٚمُل۔ کیٛاہ؟ ہُم چھِ سٲری بائی پروڈکٹ۔ فرماوان یِتھَے پٲٹھۍ چھِ یِم مقامات آسان پتہٕ بائی پروڈکٹ۔ مین پروڈکٹ چھُ خۄداے سُنٛد وصل تہٕ خۄداے سُنٛد قرب آسان۔ حقیقی قرب چھُ قربِ خدا۔ یتھ کوٚر بیان مولانا روم رحمت اللہ علیہ۔ اللہ اکبر۔ اکہِ لٹہِ ون بہٕ آوازِ بلند سبحان اللہ۔ تلہ لولہٕ سان ون سبحان اللہ۔ فرمایا مولانا روم نے، مبادا سر اگر جز تو سر ہست۔ دوٚپنس، میانہِ آقا، ون ژٕ تہِ بڑِ اکہِ لٹہِ میانہِ۔ اگر میٲنِس کلس منٛز چانہِ خیالہٕ ورٲے کانٛہہ خیال آسہِ، اگر میانٮ۪ن خیالن منٛز چانہِ خیالہٕ ورٲے کانٛہہ خیال آسہِ، مولانا روم ونان، بسوزان ہستم گر تو بے ہستم۔ دوٚپنس، میانہِ آغو، اگر چانہِ خیال ورٲے کانٛہہ خیال آسہِ میٲنِس کلس منٛز، مےٚ چھُنہٕ سُہ کلٕے ضروٗرت، سُہ میون کلہٕ ژھُن پننہِ تلوارِ سۭتۍ شہیٖد کٔرِتھ۔ مجھے وہ سر نہیں چاہیے، مجھے وہ سر نہیں چاہیے۔ یتھ کلس منٛز چانہِ تصور ورٲے کانٛہہ تصور آسہِ، چانہِ خیال ورٲے کانٛہہ خیال۔ برونٛہہ کُن فرماوان، وۄنۍ چھُ بُزرگ سٕنٛدِس سوالس جواب تہِ، أسۍ پکو برونٛہہ کُن۔ یہِ کران بیان، چون شگوفہ ریختہ میوہ سر کند۔ دوٚپُن، ژےٚ چھُیا پوش وُچھمُت؟ ژےٚ چھُیا؟ از چھُنا پوش نیران، بادام پھُلے، ڈوٗنۍ پھُلے، توجہ چھا مےٚ کُن؟ ژوٗنٛٹھۍ پھُلے، دَپان از چھُ گۄڈٕ پوش نیران۔ مگر ییٚلہِ پوش ؤسۍ چھُ پٮ۪وان، حضرت، ییٚلہِ پوش منٛزٕ کیٛاہ چھُ نیران؟ مٮ۪وٕ۔ بولو، منٛزٕ کیٛاہ نیران؟ دَپان یِتھَے پٲٹھۍ ییٚلہِ یہِ خواہشاتن ہُنٛد طمع، یہِ دُنیُک، دُنیہکٮ۪ن اسرارن، دُنیہکٮ۪ن محبتن ہُنٛد پوش چھُنہ ؤسۍ پٮ۪وان، ادٕ چھُ روحُک مٮ۪وٕ نٮ۪بر نیٖرِتھ پننِس مقامس واتان۔ ادٕ چھُ یہِ مقامس واتان۔ ییٚلہِ یِم تقاضائے بشریت، your selfish desires which are from ثم رددناه أسفل سافلين، which are from the belowest world, when you will eradicate these things from yourself, from your heart, then only you will be able to go near to Almighty Allah. You can achieve the gnosis of Almighty Allah. اب میرے بھائیو، بزرگو، دوستو، اللہ اکبر کبیرا، اللہ تعالیٰ زانُن گوٚو اکھ، ون بڑِ زانُن گوٚو، یاد روزُن گوٚو اکھ۔ اگر ہر وقت یاد آسہِ، اسے استحضار کہتے ہیں۔ تتھ کیٛاہ چھُ ونان؟ استحضار چھُ اتھ کیفیتس ونان، ییٚمِس وۄتھنس منٛز تہِ یاد روزِ خۄدا، ییٚمِس بیٚہنس منٛز تہِ یاد روزِ خۄدا، ییٚمِس کارٕبارس منٛز تہِ یاد روزِ خۄدا۔ تم میں سے اب کوئی سوال کر سکتا ہے، دپہِ نہ حض، یہِ چھا ممکن کٲنٛسہِ مزوٗرِ سۭتۍ، کٲنٛسہِ ملازمتس سۭتۍ یادِ خۄدا روزٮ۪س؟ اوے فرماوان نقشبندی سلسلس منٛز چھُ اصوٗلٕے اکھ، دل بہ یار دست بہ کار۔ دوٚپنَے دِل گژھِ آسُن یارس سۭتۍ، اَتھٕ گژھِ آسُن کارس سۭتۍ۔ اتھ دِوان مثال عرفاء کرام، دپان برونٛہہ کالہِ آسہٕ نا زنہِ انان یاربل پٮ۪ٹھ آب۔ کیٛاہ آسہٕ انان؟ کتھ پٮ۪ٹھ؟ تھپھ ٲسا کران؟ اتھ ٲسۍ تھاوان بۄن، پتہٕ ٲسۍ چیٖز تہِ پکناوان۔ اہن حض، دلیل کیٛاہ؟ فرماوان یِمن چھِ آسان 90% اٹینشن نٔٹِس کُن، 10% اٹینشن کتھ کرن وٲلِس کُن۔ دپان، یہِ عیالت گژھِ چٲنۍ آسٕنۍ۔ ییٚمِس ووٚن سورہ ابراہیمن، کلمة طیبة کشجرة طیبة اصلها ثابت وفرعها فی السماء۔ یُس ژےٚ کلمُک سودا کوٚرُتھ میانہِ بایا، یہِ چھَنہٕ لۄکٕٹ کتھا کینٛہہ، یہِ چھَنہٕ لۄکٕٹ کتھا کینٛہہ۔ شمس صٲبن ووٚن، اللہ اکبر، مومن صٲبن دوٚپُن، سہل چھا أشکِنہِ ژنجہِ درُن یہِ، رژھِ رژھِ مژھِ ماز کھیوٚن یہِ لو۔ دوٚپُن، جو ہی آپ نے یہ سودا کیا، اقبال نے کہا، یہ شہادت گہِ الفت میں قدم رکھنا ہے۔ لوگ آسان سمجھتے ہیں مسلمان ہونا۔ دوٚپُن، ییٚلہِ ژےٚ یہِ سودا کوٚرُتھ، اتھ کُن گژھی ژےٚ میکزِمم توجہ آسُن۔ یوٗتاہ زنہِ چھُ آسان کتھ کرنس کُن توجہ، یوٗتُے گژھِ ژےٚ دُنیاہس کُن توجہ آسُن۔ زیادٕ توجہ کوکُن؟ بڑِ بڑِ ون کوکُن؟ زیادٕ توجہ کوکُن؟ دٔپِو، زانُن گوٚو اکھ۔ بڑِ ون، زانُن گوٚو۔ بوٗز اَسہِ پننٮ۪ن بُزرگن نِش، مولوین نِش، عٲلمن نِش، خدا ایک ہے۔ مگر یہِ تصور گوٚوا راسخ زانٛہہ؟ ماہ رمضان المبارکُک بُنیٲدی مقصد اوس یِہوٚے تصور پٲدٕ کرُن۔ کیٛاہ کرُن؟ بادشاہ چھُ جوان چھُ، یہِ چھُ پننِس محل خانس منٛز بِہِتھ، واریاہ زیادٕ چھُ ستومُت تریشہِ دادِ۔ دپان چھُس، اہن حظ، تریشہِ تاما ژےٚ گرِ چھُنہٕ کٕہٕنۍ۔ دپان، ادٕ چھُنہٕ کٕہٕنۍ، مگر ییٚمہِ سٕنٛدِ خٲطرٕ تھایمژ چھم، وہ تو دیکھ رہا ہے۔ وہ تو اوٚتامَتھ اوس نہٕ أمِس کانٛہہ رٮ۪تن یہِ فلسفہٕ یاد روزان کینٛہہ۔ ماہ رمضان چھُ أمِس یہِ فلسفہٕ یاد پاوان۔ ماہ رمضان المبارک چھُ أمِس یہِ فلسفہٕ یاد پاوان کہِ ییٚتہِ سُے چھُ مےٚ، تتہِ سُے چھُ مےٚ۔ ماہ رمضان چھُ أمِس یاد پاوان کہِ ییٚمہِ تھٲے ستھ زمیٖن و آسمان کنگے، بہٕ تٔسۍ منگے مےٚ سُے دِیے۔ ماہ رمضان چھُ أمِس یاد پاوان، سُے ہو اوس نَے، سُے ہو آسے، سُے سُے کٔرزِ حاض وہ۔ اوے تارے نَے ابن العربی وحدت الوجود کِس رنگس منٛز یہِ کتھ فکرِ۔ امام غزالیَن سمجھایے، اقبالن سمجھایے، اعلیٰ حضرتن سمجھایے۔ دوٚپُن، خوف خدا، شرم نبی، وہ بھی نہیں، یہ بھی نہیں۔ اسہِ حظ چھُ خٲلی زبٲنہِ تامتھ محدوٗد تھوٚومُت اللہ ہے۔ بڑِ ون اللہ، مگر اسہِ نا ژۄن گٲنٛٹن یہِ یاد، یہِ سبق روزان۔ ییٚلہِ یاد گوٚو، تیٚلہِ چھُنہٕ پتہٕ عام نفر روزان کینٛہہ، یِہوٚے چھُ بنان دوستِ خدا۔ بڑِ ون، یہِ کیٛاہ چھُ بنان؟ ییٚمِس ژۄن گٲنٛٹن یاد روٗد۔ عرس مناوُن چھُ یِہوٚے تصور اسہِ پٲدٕ کرُن۔ یِمن تامتھ نیبر کِنۍ میانٮ۪ن بیٚنٮ۪ن پٮ۪ٹھ تامتھ آسہِ یہِ کتھ واتان۔ یِمن جوانن تام یہِ کتھ آسہِ یژھان واتان۔ وہ بھی سنے میانیو بایو، میانیو بیٚنیو۔ عرس مناوُن، منٲیِتھ نہ کٔرۍزیو نہٕ پننِس ایٖمانس لرپار کینٛہہ، یُتھ نہ بے حیٲیی منٛز گٔژھِو مبتلا۔ یا چھُ 12 ساداتن ہُنٛد سُہ دربار، یتھ نبی فرماوِ، لا یشقی جلیسہم ابدا۔ ان کے دربار میں بیٹھنے والا کبھی بدبخت نہیں رہتا ہے، اور اگر بدبخت بنِتھ آو، مگر ییٚلہِ اتھ دربارس منٛز آو، رب دپان، امہِ دربار سببہٕ چھُس بہٕ بدبختی مٹاوان۔ ولا میانہِ بایو، ہاتھ تیل بلکہِ جوانو، آز ییٖتاہ امے نیت یتھ دربارس منٛز، مےٚ گٔژھ بدبختی دوٗر گژھٕنۍ، ہا مےٚ گٔژھ گمرٲہی دوٗر گژھٕنۍ، ہا مےٚ گٔژھ ضلالت دوٗر گژھٕنۍ، مےٚ گٔژھ یہِ اللہ بد عملی زندگی منٛز دوٗر گژھٕنۍ۔ آز آوُکھ یتھ دربارس اندر، آز ییٚمہِ نیت سان، دوٚپُس تٔمہِ نظری کٔری تو مکھ نظر، تٔمہِ نظری۔ ییٚمہِ نظرِ زِندگی سٲری، تٔمہِ نظرِ زِندگی دِل سٲنۍ گٲمٕتۍ مَرد، ہر دِل سٲنۍ گٲمٕتۍ یا غوث۔ ؤنِو اَکہِ لَٹہِ بَڑِ میٛانہِ پیٖرا۔ اتھٕ تُل، بہٕ دپس، میانہِ بادشاہ، یُس آلو دِلہٕ سان دی، از کٔرۍزٮ۪س نظرِ عنایت۔ ژےٚ چھے میانہِ حالٕچ خبر، میانہِ پیٖرو، ژےٚ چھے حالٕچ خبر۔ اتھٕ کٔڑِو نٮ۪بر، یُس ییٚتہِ بٮ۪مار، یُس ییٚتہِ دود رد، یُس کلس دود، سُہ ونٮ۪س بڑِ میانہِ پیٖرو۔ نہ حظ، کتھ کر بڑِ، کتھ کر بڑِ، ون میانہِ پیٖرو۔ ژےٚ چھے میانہِ حالٕچ خبر۔ پیٖرو، ژےٚ چھے میانہِ۔ تُلم تھوٚد بہٕ پیوسَے پتھر۔ پیٖرو تُلم تھوٚد بہٕ۔ ؤنِو مےٚ سۭتۍ بڑِ بہٕ آسَے سوٲرۍ، بہٕ نیرَے نہٕ لے بہٕ آسَے۔ خٲلی خٲلی حلم میوٗژ بر میانہِ پیٖرو، خٲلی حلم میوٗژ بر۔ دپُس بہٕ کیٛاہ کرٕ پانس، بہٕ کیٛاہ کرٕ عیالس، بہٕ کیٛاہ کرٕ۔ مٹے چھُے ژےٚ میون عیال میانہِ پیٖرو، مٹے چھُے ژےٚ۔ اتھٕ کڑ نٮ۪بر، بڑِ ونان، بڑِ یا رسول اللہ۔ تمہِ آیہِ دِ کرٛٮ۪کھ، تمہِ آیہِ دِ کرٛٮ۪کھ۔ از بنی ییٚتھۍ مجلس منٛز نارس گُزار۔ اتھٕ کڑ نٮ۪بر، ونان بڑِ یا رسول اللہ۔ بیٚیہِ ون بڑِ یا رسول اللہ۔ نبی کریم چھِ ضمانت دِوان، دوٚپُن، چانہِ کٲم گٔے یتھ دربارس منٛز یُن، میانہِ نبی، مےٚ کیٛاہ میلہِ؟ دوٚپُن، لا یشقی علیہم ابدا۔ ان درباروں میں بیٹھنے والا کبھی بدبخت نہیں رہتا ہے۔ اہندِ سبب چھُ یہِ تہِ سعادت مند بنان۔ اب میرے بھائیو، یہِ دربار اوس امے خٲطرٕ، یہِ دربار اوس امے خٲطرٕ کہِ اسہِ تہِ میلہِ یِہوٚے مقامہ میلہِ اسہِ، یِہوٚے معرفت میلہِ اسہِ، یِہوٚے نظر میلہِ اسہِ، یِہوٚے پہچانہ میلہِ اسہِ، یِہوٚے قربِ خدا میلہِ اسہِ۔ مگر میانیو بھائیو، ہا میانیو جوانو، اسہِ نا توٚگ عرسِ مبارکُک پیغام تہِ سمجھُن۔ اسہِ نا توٚگ عرسِ مبارکُک حقیقی فلسفہٕ سمجھُن کینٛہہ۔ کاش اسہِ ترے فکرِ عرس کمہِ آیہِ منو، شہدائے احدن ہُنٛد خودِ خود جناب محمد رسول اللہ۔ تۄہہِ چھا توجہ مےٚ کُن؟ مسلمٕچ روایت چھِ نا، حضور ٲسۍ گژھان شہدائے احدن ہٕنٛزن قبرن پٮ۪ٹھ ایئرلی، سالانہ۔ کیٛاہ؟ بیٚیہِ ون بڑِ کیٛاہ؟ مگر اتہِ کیٛاہ ٲسۍ کران؟ دپان لاسٹِم لٹہِ ییٚلہِ گوٚو، یہِ چھُ بخاری شریفٕچ روایت، اتہِ اوس آمُت ممبر اننہٕ شہدائے احدن ہٕنٛدِس مقبرس پٮ۪ٹھ۔ فجلس النبی علی المنبر، نبی بیوٗٹھ ممبرس پٮ۪ٹھ۔ کیٛاہ بیوٗٹھ؟ لوگُکھ واز پرُن۔ دٔپِو، عرسس پٮ۪ٹھ واز پرُن چھُ ثٲبت از دربارِ محمد۔ امہِ پتن یِم مقامات، یِم چیز بیان فرماوٕنۍ طریقے محمد عربی صلی اللہ علیہ وسلم۔ تیل بل کیو روزن والیو، یہِ عرس ٲسۍ تہِ ستھ پھیٖرِ مناوان، أسۍ تہِ چھِ مناوان۔ دٔپِو، قیامتہٕ کِس دۄہس تام روزو مناوان۔ کتھ کر بڑِ وۄنۍ انشاءاللہ۔ مگر یہِ عرس گژھِ بنُن برابر مینارِ نور، تیل بل سٕے یوتن خٲطرٕ نہٕ کینٛہہ، یتھ سٲرسٕے علاقس خٲطرٕ گژھِ مینارِ نور بنُن۔ اتہِ گژھِ نہٕ بے حیٲیی ہُنٛد واقعہ صٲدِر گژھُن۔ پوٚز چھا؟ ہے، پوٚز چھا؟ امہِ خٲطرٕ چھُ تۄہہِ کھڑا گژھُن، بے حیٲیی گژھِ نہٕ اجازت آسُن۔ کوٗر اگر یی، یہِ گژھِ نہٕ عریان آسٕنۍ کینٛہہ، یہِ گژھِ نہٕ بے پردگی ہٕنٛدِس حالتس منٛز آسٕنۍ کینٛہہ۔ امہِ پتن ییٚلہِ ژٕ دربارس منٛز یِکھ، تیرے در پہ آنا میرا کام تھا، میرا قسمت جگانا تیرا کام ہے۔ وۄنۍ یِمہٕ بہٕ پننِس موضوعس کُن واپس۔ دٔپِو، اسہِ زونُے یوتن، مگر 24 گھنٹن چھُنہٕ یاد روزان۔ تھٔکِو ما؟ تُہۍ ما تھٔکِو؟ اگر تھٔکِو، تیٚلہِ ؤنِو سبحان اللہ۔ گوٚو اَمیُک مطلب تھٔکمٕتۍ چھِو۔ ؤنِو بڑِ اکہِ لٹہِ یا رسول اللہ۔ اللہ اکبر، اللہ اکبر کبیرا۔ اب میرے بھائیو سنو، زانُن گوٚو اکھ، مانُن گوٚو بیٛاکھ۔ 24 گھنٹن یہِ خیال روزُن، یہِ گوٚو بیٛاکھ۔ حدیث قدسیس اندر چھُ الفاظ بخاری مسلمٕکۍ۔ بس اکوے حصہٕ کرٕ بہٕ بیان یُس مےٚ موضوعس سۭتۍ ریلیٹ چھُ۔ جب نبی سے سوال کیا گیا عن الاحسان، محبوبا احسان کیا گوٚو؟ احسان، ہاں، احسان۔ حضورو فرموو، ان تعبد اللہ کأنک تراہ، فإن لم تکن تراہ فإنہ یراک۔ خدا مانُن احسان گوٚو یہِ، احسان گوٚو یہِ، بڑِ بڑِ ون احسان گوٚو کہ بہٕ چھُس خدایہِ سٕنٛز عبادت کران، یتھ حالس منٛز بہٕ چھُسن خدا وٕچھان۔ تُہۍ نے ونٲنی، بہٕ چھُسن خدا۔ یعنی you have to inculcate this conscious when you are worshipping Almighty Allah. ییٚلہِ ژٕ سجدٕ آسکھ خدایس کران، عبادت کران، نبی دپان، احسان گوٚو یہِ، ژےٚ گژھِ امہِ ساتن تصور آسُن، بہٕ چھُسن خدا وٕچھان۔ مرحبا، بہٕ چھُسن خدا۔ بیٚیہِ ؤنِو بڑِ، بہٕ چھُسن خدا۔ بہٕ چھُسو تُہۍ خدایس کُن انان، تُہۍ چھِو دٔچھُن کھووُر ژلان۔ ییٖوا خدایس کُن؟ سٲری۔ وَن بڑِ سُے ہو اوستے، سُے ہو آسے، سُے سُے کٔرِزِ۔ نیٚبٕرۍ کنہِ چھُ شاید بچہٕ اکھ روومُت یا۔ اعلان گوٚوا؟ ماشاء اللہ۔ سُے ہو اوستے، سُے ہو آسے، سُے سُے کٔرِزِ ہے۔ سُے ہما سٲری اندیش کاسے حاضو۔ وۄنۍ کیٛاہ فرماوان؟ خدا میٲنۍ کٔرزیو عبادت، میٲنۍ کٔرزیو، مگر کتھ حالس منٛز؟ زن ٲسِو مےٚ وٕچھان۔ مرحبا، زن ٲسِو۔ ییٚلہِ کٲنٛسہِ سی سی کیمرہ آسہِ لٲگِتھ، واریاہ موٗمٮ۪نٛٹ اورٕ یورٕ کرنس، أمِس چھُنہ پتہ مجھے دیکھا جا رہا ہے، مجھے، بہٕ چھُس یِوان وٕچھنہٕ۔ فرماوناو، ییٚلہِ خداے سٕنٛز عبادت کرکھ، زن آسکھ خدا وٕچھان۔ اگر نہٕ یہِ تصور پٲدٕ گژھِ میانہِ خدایہِ، تیٚلہِ کیٛاہ کرٕ؟ دوٚپُن، فإنه يراك۔ تیٚلہِ ہا تھٲیزِ یہِ خیال، مجھے میرا مولا دیکھ رہا ہے۔ شراب چون والیا، تمہیں اللہ دیکھ رہا ہے۔ بدکاری کرن والیا، تمہیں اللہ دیکھ رہا ہے۔ مٲلِس ماجہِ کھکھٕر دِوَن والیا، تمہیں اللہ دیکھ رہا ہے۔ اللہ نافرمانی کرن والیا، تمہیں اللہ دیکھ رہا ہے۔ نابکاری کرن والیا، تمہیں اللہ دیکھ رہا ہے۔ ژےٚ چھی وٕچھان ذاتِ پاکِ حضرتی، بڑِ ون ذاتِ پاکِ حضرتی۔ گوٚو احسان چھُ یہِ۔ اگر نہٕ ژےٚ یہِ تصور پٲدٕ گژھِ، بہٕ چھُسن خدا وٕچھان، تیٚلہِ کر یہِ تصور پٲدٕ۔ سُہ چھُ مےٚ، بڑِ بڑِ ون، سُہ چھُ مےٚ، وہ مجھے دیکھ رہا ہے، سُہ چھُ مےٚ وٕچھان، سُہ چھُ مےٚ وٕچھان۔ یِہوٚے تصور اوس راسخ۔ نہ اوس یہِ تصور کٲنٛسہِ، نہ آسہِ کٲنٛسہِ۔ ییٚمہِ آیہِ اوس خدا آسنُک تصور رسول کریمس۔ ییٚمہِ آیہِ اوس رسول کریم صلی اللہ علیہ وسلم۔ اوے عائشہ فرماوان، ییٚلہِ مےٚ رٲژ منٛز مزارِ بقیعس منٛز وُچھ، مےٚ کوٚرمس آلو، أمۍ فرموونم من انت۔ مےٚ ووٚنمس عائشہ، فرموونم من عائشہ۔ مےٚ فرموونس عائشہ بنت ابی بکر، فرموونم من ابو بکر۔ مےٚ فرموونس ابو بکر ابن قحافہ، دوٚپنم من ابو قحافہ۔ یعنی یوٗتاہ اوس تصور خدایس منٛز، عائشہ ہن کٔر 10 لٹہِ کتھ، امہِ پتہٕ تہِ چھُنہٕ پہچان یہِ چھا عائشہ، کیازِ امہِ ساتہٕ اوس نبی تصور خدایس منٛز۔ اب یہ تصور تھا، اسے استحضار کہتے ہیں۔ اب اسے استحضار کہتے ہیں کہ عائشہ، گھر گرٕ واجِنۍ چھِ رسول خۄداے سٕنٛز ونان۔ ہاں، گرٕ واجِنۍ چھِ ونان، بہٕ چھَس عائشہ۔ ؤنِو بایو، بہٕ چھَس کۄس عائشہ؟ ابو بکر سٕنٛز کوٗر۔ کُس ابو بکر؟ ابو قحافہ سُنٛد نیٚچوٗ۔ کُس ابو قحافہ؟ عائشہ دپان، بہٕ بامبریس۔ ؤنِو میانیو بایو، عائشہ سوال کرنہٕ پتن تہِ نبی نہٕ جواب دِوان۔ اشارٕ کوکُن اوس؟ نبی اوس تمہِ ساتن وتبتل الیہ، بولو وتبتل الیہ، دُنیہکیو خیالو نِش تہِ، پننہِ خیال نِش تہِ اوس نبی الگ تٔمۍ سٕنٛدِس خیالس منٛز۔ بڑِ ون تٔمۍ سٕنٛدِس۔ اللہ اکبر، اللہ اکبر۔ یہی آقا کریم نے سکھا دیا۔ ییٚلہِ وحی گٔے نٲزِل۔ ؤنِو جوانو بڑِ، وحی گٔے۔ 15 منٹ چھُ، دیوا اجازت کِنہٕ نہ؟ کُس کُس؟ سُہ وَنہِ بڑِ سبحان اللہ۔ وحی گٔے نٲزِل، کینٛہہ کالا گوٚو، 40 دۄہن قریباً رُکے وحی۔ کٔژَن دۄہن؟ سیرت چہِ کِتاب چھِ گواہ۔ حضور ٲسۍ کھسان پہاڑس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ دپان ٲسۍ، بہٕ ہسا تراو پنُن جسم مبارک ڈُلہٕ۔ کیٛاہ تراو؟ اتھ چھِ کران سیرت نگار وضاحت، انٹرپریٹیشن۔ کیٛازِ؟ دپان ییٚلہِ کلام کوٚر نا خۄداین قرآن کِس رنگس منٛز، وۄنۍ ییٚلہِ 40 دۄہن بند گوٚو، نبی رحمتس گوٚو نہٕ یہِ دوٗرٮ۪ر برداشت کینٛہہ۔ بولو، بولو سبحان اللہ۔ نبی رحمتس گوٚو نہٕ یہِ برداشت کینٛہہ، کیٛازِ دو عالم سے کرتی ہے بیگانت کو، عجب چیز ہے لذت آشنائی۔ ییٚمِس خۄدایس سۭتۍ کلام کرنُک شوق میلیو، ذوق میلیو، ییٚمِس پنُن یار جنگلن کو بیابانن منٛز ژھانڈنُک ذوق تہٕ شوق میلیو، فرماوان تٔمِس چھُنہٕ دُنیاہُک خیال روزان کینٛہہ۔ کیٛازِ عجب چیز ہے لذت آشنائی۔ ییٚمِس پننِس یارٕ سٕنٛز زان گٔے حٲصِل، یہِ چھُ أمِس دُنیا نِش بیگانہٕ بناوان۔ اوے آو وقتُک بادشاہ شہنشاہ بغدادس نِش، دوٚپنس، حضرت، میٲنۍ بادشاہت کٔرتو قبوٗل، میٲنۍ بادشاہت کٔرتو، تھاو سا موبایل بنٛد۔ توجہ چھا مےٚ کُن؟ میٲنۍ بادشاہت کٔرتو قبوٗل۔ وۄنۍ بوز دستگیٖر صٲبٕنۍ کتھ، منٛز مہٕ ڈٲلِو مہربٲنی کٔرِتھ۔ وۄنۍ بوز دستگیٖر صٲبٕنۍ کتھ۔ دوٚپنس، کیٛاہ ونان نٮ۪صٕف بادشاہ؟ دوٚپنس، یُس مزٕ مےٚ نٮ۪صٕف رٲژ پننِس یارس سۭتۍ کتھ کرنس چھُ میلان أکِس لمحس، تتھ أکِس پٔہرس برابر تہِ انن نہٕ بہٕ چٲنۍ سٲرٕے بادشاہت کینٛہہ۔ سبحان اللہ۔ امام غزالی سٕنٛز چھےٚ شہرۂ آفاق کتاب مکاشفۃ القلوب، فرماوان موسیٰ کلیم اللہ علیہ الصلوۃ، یہِ درٛاو باغ کِنۍ۔ حضرت، یہِ درٛاو، اَتہِ چھُ باغُک مٲلِک، أمِس پیٚیہِ نظر۔ دوٚپنس، میانہِ خٲطرٕ کر تہٕ دُعا۔ ہاں، میانہِ خٲطرٕ کر۔ خۄدایس دپ، مےٚ کر پنٕنۍ معرفت عطا۔ کیٛاہ کر؟ یہِ بوٗزِو واضح۔ معرفت حٲصِل کرنُے چھُ سانہِ زندگی ہُنٛد مقصد۔ کیٛاہ چھُ مقصد؟ بیٚیہِ ؤنِو بڑِ بڑِ کیٛاہ؟ معرفتٕے چھُ مقصد۔ وما خلقت الجن والانس الا ليعبدون، لیکھان تفسیر عبداللہ ابن عباس منٛز۔ اللہ اکبر۔ عبداللہ ابن عباس سید المفسرین دپان، what do you mean by الا ليعبدون؟ اس سے مراد ہے الا ليعرفون۔ دپان عبادتُک مقصدٕے گوٚو خۄدا دپان، مےٚ بنٲومو جِن تہٕ انسان، تُہۍ پہچٲنِو مےٚ۔ وَن بڑِ، تُہۍ پہچٲنِو مےٚ۔ ملائک ٲسۍ سٮ۪ٹھاہ عبادت خٲطرٕ، مےٚ یۄس چانہِ عبادت۔ اور اس لیے بنایا تم مجھے پہچانو گے۔ اوے چھُ سانہِ زندگی ہُنٛد مقصد عارف بنُن۔ کیٛاہ بنُن؟ دُنیا دار نہٕ کینٛہہ، ڈاکٹر نہٕ کینٛہہ، انجینئر تہٕ پروفیسر نہٕ کینٛہہ۔ سانٮ۪ن زندگین ہُنٛد مقصد چھُ یہِ، أسۍ کیٛاہ بنو؟ عارف۔ کیٛاہ بنو؟ بڑِ بڑِ ون، کیٛاہ بنو؟ عارف۔ یہِ فرماوان موسیٰ کلیم اللہ باغُک مالک، میانہِ خٲطرٕ کر تہٕ دُعا۔ خۄدا گژھِ معرفتٕچ اکھ زٕژ دیُن۔ کیٛاہ گژھُم؟ أمۍ کوٚر دُعا، اورٕ آیوس جواب، حضرت، یہِ نہ حض ہیٚکہِ نہٕ اکھ زٕژ ژٲلِتھ۔ دوٚپنس، اکہِ زٕژ منٛز اکھ ذرٕ کرُس عطا۔ موسیٰ سُنٛد دُعا، پیغمبر سُنٛد، یہِ گوٚو قبوٗل۔ موسیٰ درٛاو۔ واریاہ کالا گوٚو، موسیٰ درٛاو اپٲرۍ بیٚیہِ۔ موسیٰ درٛاو۔ اتہِ چھُنہٕ باغُک مٲلِک نظرِ گژھان۔ معلوٗم کوٚرُن، باغُک مٲلِک کتہِ؟ اتہِ آوُس وننہٕ، تٔمِس ہسا گوٚو واریاہ کال باغ تہِ کٕنمٕتِس، ترٛٲومٕتِس، سُہ چھُ جنگلن آسان پھیران۔ تَلہٕ حض پٔتِم ؤنِو سبحان اللہ۔ سُہ چھُ آسان پھیران، سُہ چھُ جنگلن آسان پھیران۔ موسیٰ ہس بڑیو وۄنۍ اشتیاق۔ ہے، توجہ تھاو مےٚ کُن۔ موسیٰ ہس بڑیو اشتیاق۔ أزیُک نادان توحید گزار چھُ ونان، مجھے کون سی ضرورت ہے؟ بہٕ گژھٕ مخدوم صٲبنِس دربارس منٛز، بہٕ گژھٕ 12 ساداتن ہٕنٛدِس دربارس منٛز۔ جوانو، مےٚ کُن تھٲیِو توجہ، ؤنِو سبحان اللہ۔ بہٕ کیٛازِ گژھٕ ولی سٕنٛدِس دربارس منٛز؟ اب دیکھو ولیوں کی عظمت کیا ہے۔ موسیٰ چھُ نیران ولی سٕنٛدِس تلاشس منٛز۔ یہ بھی سنا ہے، یہِ تہِ بوٗزِو یتھ قرآن سورہ کہف ونان۔ اتہِ چھُنہ یہِ نیران ولی سٕنٛدِس تلاشس منٛز، ییٚمِس ناو چھُ حضرت خضر علیہ الصلوۃ۔ کیٛازِ؟ یہِ چھُے ژےٚ یتھ چیٖزس کُن اشارٕ دِوان، ولی سُنٛد مقام کیٛاہ چھُ، ولی سٕنٛز عظمت کیٛاہ چھِ، ولی سٕنٛز شان کیٛاہ چھِ، ولی سُنٛد مقام کیٛاہ چھُ۔ فرماوان، موسیٰ کیٛاہ درٛاو؟ قہوس سۭتۍ ڈٔلِو تُہۍ شاید۔ موسیٰ کٔمِس درٛاو ژھانٛڈنہِ؟ باغ کِس۔ ییٚلہِ واتان واتان گوٚو جنگلس منٛز، اتہِ پیٚیس نظر، کنہِ پٮ۪ٹھ چھُ أکِس جایہِ یہِ کھڑا۔ کتہِ؟ او جوان، یہِ قہوٕ، یہِ چھےٚ انتظامِچ بٔڑی میٖر، یِمو چھُ تُہنٛدِ خٲطرٕ انتظام تھوٚومُت، مگر یُس تۄہہِ بہٕ چھُسو بوزناوان، یہِ چھُ عمرن خٲطرٕ یہِ قہوٕ۔ یِہوے رٔٹوا؟ یہِ واتن ییٚمِس نصیٖبس آسہِ، مگر تُہۍ تھٲیِو توجہ مےٚ کُن۔ ؤنِو بڑِ اکہِ لٹہِ سبحان اللہ۔ بیٚیہِ وَن بڑِ سبحان اللہ۔ ییٚلہِ درٛاو موسیٰ پیغمبر أکِس جایہِ ووت، اتہِ وُچھُن یہِ کنہِ پٮ۪ٹھ کھڑا۔ سلام کران۔ کیٛاہ کران؟ أمۍ دیُت نہٕ جواب کینٛہہ۔ دوٚیمہِ لٹہِ کوٚرُن سلام، جواب نہٕ کینٛہہ۔ ترٛیٚیمہِ لٹہِ سلام، جواب نہٕ۔ موسیٰ حیران، أمِس آیہِ وحی، دوٚپنَس، موسیٰ، ژٕ چھُکھ اگر أمِس سلام، دوٚپنَس، اگر أمِس آرٕ تہِ لاگَکھ، أمۍ سُنٛد توجہ چھُنہ میٲنِس کُنہِ رٕکِس دٔریاوَس منٛز، ژٕ ہٮ۪کَکھ نہٕ أمۍ سُنٛد توجہ واپس أنِتھ کینٛہہ۔ ییٚمہِ سٕنٛدۍ خیالات دریائے وحدتٕکۍ مسافر بنے، ییٚمہِ سٕنٛدۍ خیالات دریائے محیطٕکۍ شور بوزان آسن، تِم چھِنہٕ دُنیٲیی رنگ واہ واہن منٛز گرفتار گژھان۔ تِم چھِنہٕ گرفتار گژھان کینٛہہ، تِم چھِنہٕ گرفتار گژھان کینٛہہ۔ مےٚ فرمو پنٕنۍ پیٖرن، توجہ چھا مےٚ کُن؟ فرمون، مےٚ وُچھ اکہِ دۄہ فقیٖر درویش وُچھُم۔ مےٚ کٔر أمِس سلام۔ کیٛاہ کٔرمس؟ وَن سا بڑی، کیٛاہ کٔرمس؟ یہِ چھُ دورِ حاضرُک واقعہ۔ مےٚ کٔر أمِس سلام۔ أڑِس گٲنٛٹس دیُت نہٕ أمۍ جوابا۔ یہِ وُچھ مےٚ ہیوٚر کُن نظر تھٲوِتھ، مُدعے گٔنٛڈِتھ۔ ییٚلہِ واپس آو، افاقہ گوٚو، مےٚ دوٚپمس، حضرت، مےٚ کرے سلام۔ گوٚبرا وَن، مےٚ کرے۔ دوٚپنس، بہٕ کیٛاہ بوزٕ ہا چٲنۍ سلام؟ بہٕ اوسُس پننِس یارٕ سُنٛد بوزان، بہٕ اوسُس تٔتھۍ منٛز محو۔ بہٕ اوسُس تٔتھۍ منٛز محو۔ بہٕ کتہِ بوزٕ ہا چون؟ ییٚمِس یہِ سوز وزیٛاو، تٔمی ووٚن نغمہ اندراز، تٔمی ووٚن زیٖر بم، تٔمی ووٚن سوزِ منصور، تٔمی ووٚن ششکل، تٔمی ؤنۍ باقٕے باقٕے معاملات۔ توجہ چھا مےٚ کُن؟ توجہ چھا مےٚ کُن؟ توجہ چھا سارنٕے مےٚ کُن؟ انہوں نے الگ الگ اصطلاحیں بیان کی، جس نے کلام کیا، ییٚمِس پٮ۪ٹھ خۄدا سٕنٛز معیت گٔے ظٲہِر۔ اوے چھُ عٲرف ونان انسانس سجدٕ کِس حالتس منٛز، ہسا پیی ژےٚ مقامِ محمودٕکۍ انوارات، مقامِ محمودٕکۍ نوازشات۔ ییٚلہِ ژٕ سجدٕ ترٲوِتھ یہِ سمجھکھ کہِ سجدٕ کِس حالتس منٛز چھِ ساروِیو کھۄتہٕ زیادٕ نزدیٖک ذاتِ پاکہِ حضرت۔ أکِس سیکنڈس کر غور، ییٚمِس انسانس یہِ تصور آسہِ، خۄدا چھُ مےٚ نزدیٖک، بہٕ تہٕ نصیٖر صٲب چھِ نزدیٖک، اَسہِ چھُنہٕ 1 فُٹ تہِ منٛز۔ ییٚمِس وۄنۍ پتہ آسہِ، اَمہِ کھۄتہٕ نزدیٖک چھُ خۄدا، سُہ گژھِ ہا بیٚچھنہٕ خٲطرٕ بادشاہ سٕنٛدٮ۪ن دربارن منٛز؟ توجہ چھا مےٚ کُن؟ ییٚمِس پتہ آسہِ یہِ خۄدا چھُ مےٚ یوٗتاہ نزدیٖک، وَن سا کیٛاہ چھُے منٛگُن؟ بوزانٕے چھُے۔ ژےٚ نے فرصتٕے چھے، ژےٚ نے فرصتٕے چھے، ژےٚ نے فِکرے توٚرُے، ژےٚ موبایلن خراب کوٚرُکھ، ژےٚ گُستاخو خراب کوٚرُکھ، ژےٚ یہِ عقیٖدے کوٚڑہاے، ژےٚ یہِ لولٕے کوٚڑہاے، ژےٚ یہِ مِشنٕے کوٚڑہاے۔ ییٚمِس جوانس، آج ہمارے جوان مایوسی کے دلدل میں پھرے جا رہے ہیں۔ أڑۍ چھِ MA، MSc کٔرۍ کٔری، ییٚمہِ روزگار ورٲیی یِم خودکشی ہٕنٛدۍ شکار گٔے، یِم ہارٹ پیشنٹ بنے۔ اگر أمِس جوانس آسہِ ہے نا پتہ، روزگار دِوان وول چھُ مےٚ سۭتۍ سۭتۍ، یہِ آسہِ ہے نہٕ پتھر پیومُت کینٛہہ۔ سبحان اللہ وَن سا بڑِ۔ ییٚمِس یہِ پتہ آسہِ ہے، یہِ روزگار دِوان وول، یہِ چھُ مےٚ سۭتۍ سۭتۍ، یہِ آسہِ ہے نہٕ پتھر پیومُت، لَسہِ گوٚمُت۔ عزیزو، میانیو بایو، 5 منٹن اندر کر بہٕ یہِ موضوع کنکلیوڈ کرنٕچ کوٗشش۔ وۄنۍ کریاو مےٚ عرض، قرآنن کوٚر بیان، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ گۄڈنِچ آیت۔ محبوبہ، ییٚلہِ سوال کرن یِم میٲنۍ غلام، خدا کتہِ، دٔپۍ زٮ۪کھ، فَإِنِّي قَرِيبٌ، وہ خدا نزدیک ہے۔ بولو، وہ خدا۔ دوٚیِم کتھ آیہِ سورہ قاف آیت نمبر 16 منٛز بیان فرماونہٕ، وَنَحْنُ أَقْرَبُ إِلَيْهِ مِنْ حَبْلِ الْوَرِيدِ۔ یہِ خدا چھُ ژےٚ زُو کھۄتہٕ تہِ زیادٕ قریب۔ کمہِ کھۄتہٕ؟ بڑِ بڑِ ون، کمہِ کھۄتہٕ؟ بیٚیِس جایہِ فرماونہٕ سورہ حدید آیت نمبر 4 منٛز کران خدا بیان، وَهُوَ مَعَكُمْ أَيْنَمَا كُنْتُمْ۔ وہ اللہ آپ کے ساتھ ہے، آپ جہاں کہیں بھی ہوتے ہو، وہ اللہ آپ کے نزدیک ہے۔ خدا یتھ جایہِ تہِ ژٕ آسکھ، خدا چھُے۔ شاباش، خدا چھُے۔ وَهُوَ مَعَكُمْ، وہ آپ کے ساتھ ہے۔ وہ آپ کے، بولو، وہ آپ کے۔ کانٛہہ دَپہِ، بہٕ چھُس DC صٲبَس سۭتۍ، بہٕ چھُس گورنر صٲبَس، بہٕ چھُس پرائم منسٹرس، بہٕ چھُس بادشاہس، مگر سُہ کوتاہ خۄش نصیب یُس دَپہِ، مےٚ چھُ خۄدا سۭتۍ سۭتۍ۔ مےٚ چھُ خۄدا سۭتۍ سۭتۍ۔ ییٚلہِ غارِ ثورس منٛز رسولِ خۄدا تہٕ ابوبکر آو، یِم وٲتۍ گۄپھِ ہٕنٛدِس دہانس پٮ۪ٹھ۔ مرحبا، یِم وٲتۍ گۄپھِ ہٕنٛدِس دہانس پٮ۪ٹھ۔ اب جب پہنچ گئے گۄپھِ ہٕنٛدِس دہانس پٮ۪ٹھ، توجہ چھا مےٚ کُن؟ ابوبکر ہیٚژن بامبرُن۔ حضوٗرو فرموس، لا تحزن، مسا کھوژ۔ شاباش، مسا۔ دوٚپنس، ان اللہ معنا، اسہِ ہا چھُ سۭتۍ خۄدا۔ ییٚمِس انسانس یہِ گوٚو نا یہِ تصور پٲدٕ، کٲشِر پٲٹھۍ گژھِ أمِس یہِ سِم ایکٹیویٹ گژھُن۔ کٲشرٮ۪ن الفاظن منٛز، ییٚمِس یہِ سِم گوٚو ایکٹیویٹ کہ میرا اللہ میرے ساتھ ساتھ ہے، بس سُہ چھُنہٕ پتہٕ کھۄژان وۄژان، تٔمِس چھُنہٕ غم آسان، سُہ چھُنہٕ پتہٕ بے حیا بنان، سُہ چھُنہٕ پتہٕ بد کردار بنان کینٛہہ، سُہ چھُنہٕ پتہٕ نابکار بنان کینٛہہ۔ بہرحال میانیو بایو، بس ٲخری کتھ کر بہٕ عرض۔ اللہ اکبر کبیرہ۔ موضوع اوس سون اللہ کی معیت، خداے سٕنٛز نزدیکی۔ کروا یہِ تصور پٲدٕ؟ تہ کٔرِو انشاءاللہ۔ یہِ چھنہٕ گژھان یِتھ پٲٹھۍ۔ ہندوازمس منٛز چھُ یوگا۔ کیٛاہ چھِ؟ کتھ کٔرِو، چھِ اکھ پریکٹس اکھ میڈیٹیشنٕچ۔ ہے، توجہ چھا مےٚ کُن؟ اسلامس منٛز چھُ مراقبہ۔ کیٛاہ؟ بیٚیہِ وَن بَڑِ کیٛاہ؟ یہِ چھَنہٕ مشقہِ ورٲے یہِ کیفیت گژھان پٲدٕ کینٛہہ۔ اَمہِ خٲطرٕ چھےٚ مشق۔ بولو، اَمہِ خٲطرٕ چھےٚ مشق۔ ییٚلہِ مشق یی کرنہٕ، تصور گژھِ پانے پٲدٕ، انسان بچاو۔ بچاوا؟ انسان بچاو پانے۔ وۄنۍ عرس مبارک مناوُن۔ 12 سادات علی رحمت و رضوان ہُنٛد مقام اوس یِہوٚے، کمال اوس یِہوٚے۔ یِمن اوس یہِ مقام حٲصِل گوٚمُت۔ یِمن اوس ہر وقتہٕ یاد، وَهُوَ مَعَكُمْ أَيْنَمَا كُنْتُمْ۔ وہ اللہ ہمارے ساتھ ہے، وہ اللہ ہمارے ساتھ ہے۔ سُہ خدا چھُ اَسہِ سۭتۍ سۭتۍ آسان۔ اس لیے میانیو بایو، عرس مناونس آسنو مبارک، مگر عرس مبارکُک پیغام چھُ یِہوٚے، أسۍ کرو یِہنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ تہِ عمل۔ تلہ کر انشاءاللہ۔ کروا عمل؟ عرس مناونس مبارک، مطلب عرس مناونس مبارک۔ ژٕ ہیٚکی نہٕ کنڈ ٲلِتھ کِہیٖنۍ۔ ہمارے پاس دلائل کا انبار ہے۔ مگر عرس منٲوِتھ پنجگانہِ نماز گزار بنٕنۍ چھِ اَسہِ کٲم کرٕنۍ۔ کروا انشاءاللہ؟ دٔپِو، أسۍ چھِ تہِ اعتقٲدۍ، أسۍ ٲسۍ تہِ اعتقٲدۍ، أسۍ، بیٚیہِ وَن بَڑِ، أسۍ چھِ تہِ مولوٗد خوان، أسۍ ٲسۍ تہِ نہٕ أسۍ، أسۍ چھِ تہِ اوراد خوان۔ پران چھُوا؟ پران چھُوا؟ أسۍ چھِ تہِ اوراد خوان تہٕ کٔرِو سا وعدٕ مےٚ سۭتۍ۔ روزو تہِ انشاءاللہ۔ بیٚیہِ وَن بَڑِ انشاءاللہ۔ أسۍ چھِ تہِ دعایہِ صبح پرن وٲلۍ۔ بیٚیہِ وَن بَڑِ، روزو تہِ انشاءاللہ۔ پنٕنۍ بچہٕ ترٲووکھ تِمن درسگاہن تہٕ دارالعلومن منٛز، ییٚتہِ تِم عاشقِ رسول یِن بناونہٕ۔ کٔرِو انشاءاللہ۔ اَسہِ چھُ یہِ گژھان فیلڈس منٛز یہِ کمزوری نظرِ۔ سٲنۍ عزیز چھِ سوزان پننٮ۪ن شُرٮ۪ن بد مذہبن نِش۔ أمۍ نِش کٔرِو پرہیز۔ یِم سوٗزِوکھ تتھ جایہِ، ییٚتہِ یِم گۄڈٕ ہیٚچھناونہٕ عشقِ محمدُر۔ کروا میانیو بایو ارادٕ از، أسۍ چھِ تہِ درگاہہِ مویہِ پاکس گُلۍ زٕ گٔنڈِتھ سلام کرن وٲلۍ۔ توجہ چھا مےٚ کُن سارنٕے؟ کلومیٹر پٮ۪ٹھ نالان کڑن وٲلۍ۔ تُہۍ تہِ؟ تُہۍ تہِ؟ أسۍ روزو تہِ انشاءاللہ۔ بیٚیہِ وَن بَڑِ انشاءاللہ۔ بہٕ اوسُس درگاہ دۄن ترٛٮ۪ن ؤرین ڈیرس یونیورسٹی، ییٚمہِ ساتہٕ بہٕ پران اوسُس۔ بہٕ وَنو تۄہہِ واقعات، مےٚ کٕمن کٕمن بُزرگن نِش کیٛاہ چھُ بوٗزمُت۔ پرٛٮ۪تھ دۄہ اوسُس بہٕ عشاء نماز پران درگاہہِ عٲلیس منٛز، شبِ جمعہس منٛز، مغرب ٹُو عشاء۔ پتہٕ کٕمن بُزرگن سۭتۍ اوس مُلاقات گژھان، کٕم اسرار ٲسۍ ونان، آسہِ کُنہِ ساتن وقت۔ مگر کتھ چھِ مےٚ تۄہہِ یہِ ونٕنۍ، أسۍ چھِ تہِ اَمِکۍ غلام تہٕ داغدار تہٕ مسافر تہٕ روزو تہِ انشاءاللہ۔ از چھِنہ لُکھ لونڈٕ کامیڈین اتھ متعلق تہِ بدکلٲمی کران۔ جوانو، ان لونڈوں سے ہوشیار رہو، ان کامیڈین سے ہوشیار رہو۔ ہم اسی مشن پہ ہیں، یُس مشن اوٚن شاہ ہمدان رحمت اللہ علیہ، کروا تٔتھۍ مشنس آبیاری۔ چاہے سۄ کاروان اسلامی آسہِ، دعوت منہاج الاسلام آسہِ، دعوت اسلامی آسہِ، what ever, یۄس تہِ سُنی تحریک آسہِ، سۄ چھِ أتھۍ مشنس کران آبیاری۔ کروا اتھ لول انشاءاللہ۔ بیٚیہِ تھاوو یتھ عرس مبارکس پٮ۪ٹھ پوٗرٕ نظر، کانٛہہ بے حیٲیی ہُنٛد واقعہ گژھِ نہٕ یُن پیش کینٛہہ۔ کروا اتھ پٮ۪ٹھ نظر گُزر، تھاوا نظر گُزر۔ اسہِ گوٚژھ نہٕ کانٛہہ کتھ کرُن اتھ موقعس پٮ۪ٹھ۔